such glory to thee. Such glory to thee. الحمد لله وحده والصلاة والسلام على من لا نبي بعده المعتقد الصحيح في كرامات الأولياء شو صحيح عقيدة باران أولياء الكرامة ليس كرامات كل بار سند يعني ممكن شو أسي ما عنده النيم أكيد شو اسبارا ممكن نيم أصل أكيد كان أصلا عندك اور یہ اصل شئی جو قال صحیح عقید سندر اہل السنہ والجماعت نشن کرامات الاولیاء اولیاء کرام ہندس کرامت کی بار سندر یت درس اندر شئی مختصر شئی زان نمبر اگو کرامت کا چیز ونان بے شئی سمجھان کی کرامت اس کیا حقیقت اور تریم چیز سمجھو اس کرامت اس کمش انکار کران یت یعنی امت اندر بے سمجھو اس کی کرامت کیا مثال چھ کم کم کرامت گمز امت اندر اور بیچ ام پتہ بیاکھ چیز سے گو کرامت کیا فوائد چھ بیچ بیاکھ چیز کی کرامت اس یعنی کم فوائد چھ بے امی کیا ضوابط چھ کرامت اس تو بعض جو زن یہ کتاب اندر ہم دہنتے ہیں یہ کرو اس سے جہاں اندر پانے چھ کوشش گرنو کی چیز جو زن یہ جائے معلی بیان کران چھ یعنی کرامت کرامت چھتا ہوا تعلق من سید ولین سید آت اندر یہ تھوڑا مفہوم سمجھ ولی تکاش چیز بنا کرامت چھ حقیقت کرامت ہیکو نس انکار کرت کہین یہ حقیقت اتھ ہیکو انکار کرت کہین امی موجود چھ مثال وچھو اہل السنہ والجماعت یم زن چھ تہنزن کتابن اندر چھ تم چھ ثابت کران کہ کرامت سچ برحق یت کن زن ابو جعفر الدہاوی یعنی امام ابو جعفر الدہاوی رحمۃ اللہ علیہ تم چھ کرا بیان و نؤمن بما جاء من کراماتہم اور اسے تس پہ تی ایمان انان یہ کہ سا اہزو کرامتوں سے اہزو کرامتوں مز اچھا عقید جا کتاب ات اندر چھ کر بیان و صح عن الثقات من رواتهم بیس کر تہندو روایتوں نش زن ثقات آن تم کر یہ چیز بیان گو شرح تحاویس اندر چیز کر یہ بیان اور اتھے کن باقی علماء تہ ات بارس اندر بیان کر امام ابن تیمیہ رحمۃ اللہ علیہ یمس متعلق زیادہ یعنی زن صوفی تم زیادہ کر پہ رات ات بارس اندر تم کر بیان یعنی ابن تیمیہ رحمۃ اللہ کر بیان واسطی اس اندر تم کر بیان اور باقی کتاب اندر کر بیان تم کر بیان ومن اصول اہل سنت والجماعت یعنی کہ انسان دبی یہ کیا یت اندر گنڈنے ابن تیمیہ تش کر پنہ کتاب اندر بیان صرف زن اسم و صفات ہن کتاب مگر بیان کر تر اندر ومن اصول اہل سنت والجماعت یعنی اہل سنہ والجماعت ہندن اصول اندر ہسا کیا التصدیق بکرامات الاولیاء کہ تصدیق ہسا کرن یقین سچ کرن تر پہ یقین سا انبیاء کرام کیا کرامات کر شیخ الاسلام ابن تیمیہ رحمۃ اللہ بیان وما يجري الله على ايديهم من خوارق العادات في انواع العلوم والمقاشفه پت کرا ات برون کن وضاحت کہ یہ کیسا اللہ تعالیٰ تمن نشن ظاہر کران چھ تر اندر سچ ایسن ایمان ام پتن چھ کرا برون کن بیان یعنی ام کس تفسیر اس اندر بعض علماء کرا بیان دمن لقد تواترت نصوص الكتاب والسنه والوقائع قديما وحديثا على وقوع كرامات الاولياء لاولياء المتبعين لانبيائه مطلب کہ تواتر نصوص دبا واریہ و پھر مقدار اس اندر سچ متواتر ہسا نصوص یعنی دلیل قرآن اس اندر سنت اندر بہی صحیح واقعان اندر یم پتمن زمان اندر سپدے یا ونکن سپدان چھ یمن نئین زمان اندر یم زن کرامات اولیاء ہاوان چھ ایسی تمن یم زن انبیاء کرامن متبعین آسن تمن نشن سچ کرامن ثابت اور ام اعتبار چھ واریہ زیادہ یعنی دلائل یمن دلائل اندر اہل سنہ والجماعت یم ثابت کر من چھ کرامت سچ برحق کرامت سینے انکار کرنا کہ ان کا گوڑنک چیز کرامت حقیقت یہ زن اسیت جائے بیان کر المعتقد صحیح فی کرامات الاولیاء یم چکرہ بیان معلف بیان کرنا و یعتقد اہل سنت والجماعت اہل سنت والجماعت ساتھ چھے یہ اکید تھاوان کیاش تھاوان اکید ما تواترت بحن نصوص یت مدلک حسا نصوص چھ متواتر من وقوعی کرامات اللہ تعالی لأولیائیہی کہ اللہ تعالی ساتھ کرامات کران ظاہر پنن بندن پڑھن پنن اولیان پڑھن ولیان پڑھن
عیزن یمو یہ لفظ کورنا بیان ات کور میں تو بیان ابو جعفر الطحاوی سن اقاول بے ابن تیمیہ سن اقاول ام موجود کیا یعنی یہ چھن صرف یم اور مت پین اکیچ کتاب اندر کی بلکہ ابراہیم یمزن اکیچ کتاب اس تمن اکیچ کتاب اندر تش میجر لی بیان آمد کرن ات کن چھون کن تی کرائی اکیچ کتاب اندر علماء بیان گوڈنک چیز اس ات بارس اندر کی کرامت یہ زن چھ یہ حق ات ہکو انکار کرتے اس کہ بلکہ یہ اہل سنہ والجماعت ہن اکیدن اندر امہ علاوہ پتہ یہ زن یہ اہل سنہ والجماعت ہن اکید اندر چھ کرامت سچ برحق صحابہ کرام شن کی کرامت ثابت یا ام پت کن یمن لوک استمن شن کی کرامت ثابت تو یمو لوکو ات انکار کر تم گئی عقلانی نہیں یہ زن عقل پرست اس تم کو رخت انکار یمن اندر معتزلہ چھ یا اشاعرہ چھ تمو کر انکار اور تمو کن ساتن دبو کہ اتکن شیخ صالح الفوزان نشکر اچارہ یعنی اکیدہ واسطی ہے ستار جائے تم کرا بیان کہ تمو کر بیان کہ یہ کت کنہ سا ہی کسر کرامت تیلے سا چھ موئیز تی آسان پیغمبر آسان دیمی طرف اگر کرامت ہے سائس ولیس تل کت کنگی فرق ولیس تی یعنی یمیز درمیان یہ چھو کہ ہوں لگ بہت دا وقت تک پچھ ہم دراد کرنے واری ہے سچ مفصل مضمون ہے اولیاء کرامن ہز کرامت کیا چھ یم چھ گسان ثابت پت کرا بیان گوڑنو کچھ چیز تل سمجھون کرامت کت ونو اس کرامت کت ونو امو لوگ بون کن مگر یہ جائے کر تو بیان کرامت کت چیز ونان اس مون کھار کی عادت چیز تری چیز رکھن کرامت سندر آسن کرامت مراد گو عربی زبر اندر کھار کی عادت چیز یعنی سی چیز یوس نا عادت موافق آسی یعنی عادت مخالف آس عادت کیا چھو عادت چھ سون کی اگر ہسا یہ موبائل تھاو یعنی یت کن ہواس مز یہ پی ویسد یہ دیر نا ہواس مز یہ عادت یہ ہوئی عموماً چلان یہ ہوئی دنیا سنس ٹرینڈ مگر یہ کن سا دنیا سنس ٹرینڈ پکان چھ یت کن تھاو موبائل یہ پی پتھر مگر اگر اخ مخالف گو اس تھاو یت کن چیز یہ روزی کھڑی گا اخ چیز ونان کھار کی عادت چیز یعنی واقع گسان چھ کہین یہ ایتھے کن کھار کی عادت چیز کی کہا انسان مود یلی مود یہ گا مرتی یل انسان مود یہ گشن مرتی یما گژھ زند تا خار کی عادت کیا گو خار کی عادت گو یہ چیز کی یہ انسان مود نہ کہیں بلکہ روی زند مود کا انسان ایشنا مارے ہم سدی مگر خار کی عادت گو عادت مخالف گسن آج تن یوس تے مود سو مود سدی سگان زند کہیں مگر کان شخص یہ گسن پر زند بی اچ چیز نہ خار کی عادت چیز کان شخص چھ یہ شخص چھ دنیا اندر مثال کن ساتن مصیبت اندر فسان بڑی بار مصیبت اندر مگر یہ مصیبت چھن ٹلانی ون چھ محملی کان عملہ کران یا کان نفر شیوا اپر سچ کی محملی کران یا پران اتت یا اکو نظریہ یز دیوان یا آدمی پر اثر یو تھاون یہ سورش مخلان گئی گا کھار کی عادت چیز اس کین تے برابر وشان چھ معجزہ اندر کہ کین اگر لوئر ہن ٹاس لایو امزن نیر نہ آب کہین مگر کن تم مزن درا آب کن جائے چھ کین مز نیرا یہ چھ نہ کین کام کرا وری یہ چھ نیرا کن جائے کین مز آب داکرو سے چھ نیرا کہین مگر اگر لوئر ہن ٹاس لایو تن نیر آب یوان چھ سمجھ یا ایتھے کین چھ وری عادت زون کرو زلایو ان کرو اشارہ ان گسن زٹو کرو اگس ایک سائیڈ اس پہاڑ بیا گس بیک سائیڈ اس پہاڑ ریش نہ کھار کی عادت چیز یعنی فزیکل دنیا اندر چھ یہ گسن کہین گوڑنو گو الی ونو کرامت یا معجزہ الی سونو گوڑنو کو چیز کھار کی عادت چیز اس ایتھے کین چھ ما اس نیبر کین کون ساتن تم جادوگر تم کیش کران تم دش ہوا اس کھار کی عادت چیز کہاں بچ اس اس برو کین امس بچ چھ تم ماران ام بدن کران بے زند صرف اس امس بناوا انسان بناوان صرف نہ چھ یعنی دنیا اندر چھ صرف بنا انسان بنا صرف نہ تم چھ ہاوان نہ ہوا گئی چھ کھار کی عادت چیز پتہ وچھو اس حقیقت کیا تم اس برو کون گا کھار کی عادت یہ کھار کی عادت چیز کرامت کا چیز سنن اس کھار کی عادت چیز یوس اللہ تعالیٰ ظاہر کران یوس کش کرا ظاہر اللہ تعالیٰ یہ ظاہر کرا اللہ تعالیٰ اور تریم کم سن اتس پہ ظاہر کرا کم سن ذریعہ اللہ تعالیٰ کرا ظاہر یہ پنس کنس ولی سنس اتس پہ گا ترے چیز کر اس کرامت اندر بیان کرامت مراد گو سہ کھار کی عادت چیز یوس اللہ تعالیٰ ظاہر کران اور یہ اس ون اللہ تعالیٰ ظاہر کران ام مطلب گو اگر گسان کھار کی عادت چیز اس کیا پرواہ ام کس ماننس اندر کیاز یہ ظاہر کرن وول اللہ تعالیٰ یت کائنات بناون وول اللہ تعالیٰ وہو علی کل شیء قدیر اللہ تعالیٰ فی کن پہ قدرت تھاون وول اور تمہ حکمت تمہ علم تہ کمالک علم اللہ تعالیٰ ہس گا اچھن ات انکار کرنس اس کیا پہ ات انکار کرو تریم چیز سہ گھ اللہ تعالیٰ کرن ظاہر کس پہ کنس ولی سنس اتس پہ ات ونان کرامت اس ترے چیز آئی سمجھ ون ورو تم معجزہ کت چھ ونان معجزہ
قرآن مصنفس اندر چھ نہ آمد لفظ کرامت نہ آمد لفظ تتہ معجزہ تتہ چھ آمد لفظ آیت آیت گئی علامت اور اصطلاح اندر گو پتہ الگ استعمال معجزہ انبیاء کرامن ہند خطر تتہ چھ آمد کینسن حدیثن اندر اور تھے کرن چھ آمد یعنی کرامت چھ آمد یعنی اصحاب نظر کتابن اندر یا علماء کتابن اندر آیت کس معنیس اندر یس یہ نشانی چھ اللہ تعالیٰ سن معجزہ معجزہ گو سہ خارق عادت چیز اس اللہ تعالیٰ ظاہر کران مگر کنس نبی سندس اتس پہ کنس نبی سندس اتس پہ ات گو معجزس فرق کم نشن کرامت نش کرامت گئی اللہ تعالیٰ کر خار کی عادت چیز اللہ تعالیٰ کر ظاہر ولی سندس اتس پہ اور معجزہ گو سہ اللہ یعنی خار کی عادت چیز اللہ تعالیٰ کر ظاہر مگر کنس نبی سندس اتس پہ گو ات ونو اس کی یہ گو معجزہ اور یہ گئی کرامت تریم چیز گو خار کی عادت چیز اس کا انسان اس کا شیطان کران ظاہر اس شیطان کران ظاہر شیطان اللہ تعالیٰ طاقت دم تم چیز ہاں اختیار کرتے اس شیطان کران ظاہر پنس کنس اتباع کرنے وال پنس کنس مانن ولس پہ تمہیں گئی یم جادوگر یم بے دین آسان تم جادوگر آسان تک ونان شعبہ دبازی توے لکھ مے پٹھ کنن آ گئی معجزہ یعنی کرامت بیا گئی معجزہ یم دنوے کران اللہ تعالیٰ ظاہر مگر معجزہ کران نبی سندس اتس پہ اور کرامت کران یعنی ولی سندس اتس پہ ام پتہ گئی شعبہ دبازی یعنی سہ خلاف واقعہ کھا چیز یم زن شیطان کران ظاہر جن کران ظاہر کم سندس کنس پنس مان ول سندس اتس پہ کن نبر کن عام جادوگر آسان یم زن ہندر اندر تاقی غیر مسلم اندر تک تم ولی اللہ تعالیٰ سن کہین بلکہ تمن نشن تان ظاہر تم گئی تک ونان شعبہ دبازی مکن مشرقن کیا اس مکہ مشرق اس مسائل الجاہلیہ اندر لکھان امام محمد بن عبدالوہاب رحمۃ اللہ علیہ بیان کران مکہ مشرق یم زن تم فرق کران شعبہ دبازی یعنی ان جادوگران ہندس ات درمیان تو اولیاء کرام ہندس تو انبیاء کرام معجزہ درمیان انبیاء کرام معجزہ اس آسان یا اولیاء کرام اللہ تعالیٰ کران کھا کرامت صادر ات درمیان تو جادوگر جادو درمیان تم فرق کران تم زانا یہ اکی کتھا یل زن اس پہ اخ کیا کریں فرق اس فرق کرن ضروری ات بارس اندر گوڈنک چیز گو یہ معجزہ گسان کس پہ ظاہر ولیس پہ ولیس پہ دویم چیز چھ سمجھن الولی عندهم بیان کران ولی کمس یہ ونہ ولی کوش اہل سنہ والجماعت نشن ولا یلی مراد گو دوست محبت کرن وول یا معاون ولا یلی مضرامت یا ساتھ یس زن قریب قریب آس معاون مدد کرن وول نصرت کرن وول سات سات یس شخص امس ونان یعنی عربی پاٹھ ولی یس زن ولی قرآن کریم اندر اللہ تعالیٰ کران بیان الا ان اولیاء اللہ لا خوف علیہم ولا هم یحزنون بے شک ان اولیاء اللہ بے شک اللہ تعالیٰ سن ولی بے شک اللہ تعالیٰ سن ولی گا اللہ تعالیٰ چھ ولی آسان اللہ تعالیٰ سن دوست چھ آسان یمن اللہ تعالیٰ معاونت معاونت کران چھ اللہ تعالیٰ مدد کران اللہ تعالیٰ قریب آسان چھ گا اللہ تعالیٰ کران بین بے شک اللہ تعالیٰ سن ولی لا خوف علیہم ولا هم یحزنون نہ آس تمن کا خوف نہ آس تمن کا غم لا خوف علیہم نہ آس تمن خوف نہ آس تمن غم یم چھ زلفظ خوف تو غم چھ زلفظ یس یہ یعنی اللہ تعالیٰ سن چھ ولی پز پاٹھ ولین یہ انکار کرنا کہینی وان چھ سمجھ ولی اس ہیکو انکار کر کہین کیاز کہ اللہ تعالی چھ ولی اس ات انکار کر سہ کافر روزت کافر بنت کیاز کہ یہ سود قران اس کرن انکار یوان چھ سمجھ ولی اس انکار کرن کیا گو قران کریم اس انکار کرن تو موجود چھ شیخ الاسلام امام ابن تیمیہ رحمۃ اللہ علیہ تو موجود من کتاب الفرقان بین اولیاء الرحمن و اولیاء الشیطان کینش من کتاب الفرقان یعنی فرق چھ بین اولیاء الرحمن و اولیاء الشیطان یہ اردو تو پر ترجمہ گومت یعنی اولیاء شیطان شیطان سن دوست قرآن کریم سر تم آیت ساری یمن آیت اندر اللہ تعالیٰ کران بیان یم ہسا شیطان سن دوست تمن آیت اندر اللہ تعالیٰ کران بیان یم ہسا حزب الشیطان شیطان سن پارٹی یمن اندر اللہ تعالیٰ کران بیان بیک طرف یم ہسا گئی ایمان وول اولیاء اللہ اللہ تعالیٰ سن دوست ولی اللہ اللہ تعالیٰ سن ولی گو امن دون درمیان فرق کرن یہ تمو البارس در کتاب لیچم گو ولی یہ مان اس ات پہ ایمان انن اس امیک انکار ہے کہ کفرس تا اکس انسان وات نیت نمبر اخ مگر ولی کس یہ ون یہ مسئلہ یت آیت اندر اللہ تعالیٰ کران بیان کہ ولی ہسا یمن نا خوف آس نا تمہن غم یم گز چیز یعنی یتھے قیامت گز برپا یتھے مرن مرن پتن یا مرن وزن تہ آس امن نا آس خوف نا آس غم خوف کیا مراد گو خوف مراد گو کہ یہ کسا بروہ کن گھن وول یعنی انسان کیا عمل کر ام انسان کیا کور پنس ماجس اندر پت کن کیا کور ام یہ کہ انسان ام سوری کورمت امک امس خوف بروہ کن امس آئی امک بروہ کن خوف پت مگر نہ آس امس غم کھا پریشانی یہ مطلب گو امس آس اللہ تعالیٰ سند طرف یس زن مستقبل اندر امس ین وول آس نا
اکھ گوٚو ماجس اندر کیاہ گوٚو أمِس، اتھ پٮ۪ٹھ آسہِ نہٕ خوف، خوف چھُ گژھان تٔتھۍ پٮ۪ٹھ، یِوان چھا سمجھ، اور غم چھُ گژھان تتھ پٮ۪ٹھ یہِ کینٛہہ بٕتھِ یِنہٕ وول آسہِ، یعنی بہٕ چھُس اُلٹہٕ وَنان، خوف چھُ گژھان سُہ یُس زَن مُستقبلس اندر آسہِ، اور غم چھُ گژھان انسانس تتھ پٮ۪ٹھ یہِ کینٛہہ ماجس اندر غلطی کرِ. گوٚو اللہ تعالیٰ چھُ کران بیان، نہ آسہِ یِمن اتھ پٮ۪ٹھ خوف یعنی غم، نہ آسہِ یِمن یِنہٕ وٲلِس تکلیفُک، نہ آسہِ یِمن سُہ خوف. گوٚو یِم آسن خۄش یِمن یِن بشارت بوزناونہٕ، چاہے مرنہٕ وِزِ یِن یِمن فرشتہٕ یا تِم سٲلِم چیٖز یِم زَن اولیاء کرامن سۭتۍ اللہ تعالیٰ کران چھِ. وۄنۍ چھِ اللہ تعالیٰ کران بیان، یِم ہسا گٔے تِم یِمن نہٕ خوف آسہِ، یِمن نہٕ غم آسہِ، مگر کُم چھِ ؤلی یِم؟ اللہ تعالیٰ کران پانے بیان ؤلی کُس گوٚو. اللہ تعالیٰ کران بیان أتی أتھۍ سورت یوٗنُسس اندر، آیت مُبارکس اندر، اللہ تعالیٰ کران بیان الذین آمنوا وکانوا یتقون، زٕ صفت اللہ تعالیٰ کران بیان، الذین آمنوا یِمو ہسا ایمان اوٚن، وکانوا یتقون بیٚیہِ یِمو متقی پرہیزگار بنے. گوٚو اکھ چھُ ایمان، بیٚیہِ گوٚو متقی، تمے موٗجوٗب چھُ علماء کران بیان فبل ایمانی و تقوا تکون الولایا، بیان کران ایمان سۭتۍ تہٕ تقوا سۭتۍ، امے سۭتۍ چھِ ولایت گژھان ثٲبت، یعنی ییٚمِس انسانس ایمان آسہِ، اگر کانٛہہ کٲفر آسہِ سُہ بنیا ؤلی اللہ تعالیٰ سُنٛد؟ کِہیٖنۍ بنہِ نہٕ. گوٚو گۄڈنیُک شرط کیاہ چھُ؟ ایمان گژھِ آسُن، حقیٖقی ایمان گژھِ آسُن، سُہ ایمان گژھِ نہٕ صرف زبٲنی یوت آسُن، یُس اَسہِ پٔتمہِ لَٹہِ پوٚر ایمان کَتھ چھُ وَنان، ایمان گژھِ دِل سۭتۍ تہِ آسُن، زبٲنۍ سۭتۍ تہِ آسُن، عملہِ اندر تہِ آسُن، گٔے ترٛٮ۪نوے چیٖز. گوٚو گۄڈنیُکُے چیٖز، یہِ گژھِ آسُن ایمان وول، نمبر زٕ بیٚیہِ گژھِ آسُن یہِ مُتقی تہٕ تقوا وول. تقوا مُراد گوٚو یہِ گژھِ آسُن فعل المعموٗرات، یعنی سُہ شخص، تقوا مُراد گوٚو فعل المعموٗرات، یعنی یہِ کِنۍ سُہ اللہ تعالیٰ ہن حُکُم دیُت تہِ کَرُن، وَ تَرْكُ الْمُحْرَمَات، نمبر زٕ یہِ کٔمۍ نِش اللہ تعالیٰ منع کوٚر تٔمۍ نِش بَچُن، ترٛیِم اگر یہِ کُنہِ ساتہٕ پیوٚو یِمَن حرام کامٮ۪ن اَندَر، أمۍ کٔر کانٛہہ غلطی، بوٚڑ کانٛہہ گۄناہ گوٚو أمِس، یہِ آسہِ فوراً کَران اللہ تعالیٰ سٕنٛدِ دربارَس اَندَر توبہٕ، أمِس چھِ وَنان مُتقی، پرہیزگار، أمسٕے یہِ وَنہٕ پرہیزگار تہٕ مُتقی، یُس زَن اِنشاء اللہ یِنہٕ وول چھُ رٮ۪تھ ماہِ رمضان، اَتھ اَندَر چھِ تقوُہُک دَرٕس بوٚڑ بار. گوٚو یُس نہٕ حرام کامٮ۪ن اَندَر پیوٚمُت آسہِ کِہیٖنۍ، گوٚو یِہوٚے چھُ مُتقی تہٕ پرہیزگار، یِہوٚے یہِ وَننہٕ کیٛاہ؟ ؤلی اللہ تعالیٰ سُنٛد. گۄڈنیُک چیٖز چھِ اَسہِ سَمجھُن، ؤلی کَتھ چھُ وَنان، أمسٕے ؤلِیَس پٮ۪ٹھ گژھِ کَرامَت ثٲبِت. ییٚلہِ أسۍ وَنان چھِنا وٕنکٮ۪ن ہے یہِ کِس کَرامَتَس تُہۍ وَنان، کَس پٮ۪ٹھ گٔے کَرامَت، اَصلَس اَندَر چھِ باز شخص کَران مُکمل کَرامَتَس اِنکار، یہِ چھِ غلط. نمبر زٕ، باز شخص چھِ کَران تیٚلہِ کَرامَتَس اِنکار، کیٛازِکہِ بعض لوٗکھ چھِ کَران رٕژ کَرامَت ثٲبِت کَس پٮ۪ٹھ؟ کٲنٛسہِ بُرٕ کٲنٛسہِ اِنسانَس پٮ۪ٹھ، یِوان چھا سَمجھ؟ ترٛیِم چیٖز چھُ کُنہِ ساتہٕ گژھان یہِ کہِ باز شخص چھُ کُنہِ ساتہٕ کٲنٛسہِ رٔتِس اِنسانَس مُتعلِق وَنان تِژھ کانٛہہ کَتھ یۄس زَن پوٗرٕ دیٖن اِسلامَس خِلاف آسان چھِ، دَپان یہِ ہسا گٔے کَرامَت ثٲبِت، کٲنٛسہِ نیک ؤلِیَس مُتعلِق وَنان تِژھ کانٛہہ کَتھ، تِژھ کَرامَت وَنان یۄس پوٗرٕ دیٖن اِسلامَس خِلاف آسہِ. یِم چھِ ترٛےٚ کَتھ تۄہہِ سَمجھِنۍ، یِوان چھا سَمجھ؟ یعنی بعض اِنسان چھُ کُنہِ ساتہٕ کَران کَتھ اِنکار پوٗرٕ کَرامَتَس سٲرسٕے، ؤلِیَن تہِ وغیرہ، بعض شخص چھُ کُنہِ ساتہٕ کَران کَرامَتَس اِنکار، کیٛازِ یہِ أر کَرامَت، رٕژ کَرامَت چھِ یِوان کَرنہٕ ثٲبِت کٔمِس نِش؟ کٲنٛسہِ تِتھِس شخصَس نِش یُس زَن مجنوٗن تہٕ پاگل آسان چھِ، یِوان چھا سَمجھ؟ ییٚلہِ نہٕ ؤلی گژھِ، کَرامَت خٲطرٕ کیٛاہ گژھِ آسُن؟ ؤلی. کَرامَت خٲطرٕ کیٛاہ گژھِ آسُن؟ ؤلی. گوٚو ییٚلہِ مجنوٗن تہٕ پاگل آسہِ، یہِ کَتہِ آسہِ ؤلی؟ یِوان چھِ سُہ حرامَن اَندَر آسہِ مُبتلا، شرٲبۍ آسہِ، بدکار آسہِ، یہِ کَتہِ آسہِ ؤلی؟ یِوان چھا سَمجھ؟ ترٛیِم شخص چھُ کُنہِ ساتہٕ کیٛاہ کَران، تِم چھِ کانٛہہ کَرامَت کَران ثٲبِت، یعنی کانٛہہ بدتریٖن کَرامَت کَران ثٲبِت کٲنٛسہِ نیک، مِثال شیخ عبدالقادِر جیٖلانی رحمتہ اللہ علیہ، أمِس مُتعلِق آیہِ کانٛہہ بدتریٖن کَرامَت کَرنہٕ ثٲبِت یۄس پوٗرٕ قۄرانَس خِلاف چھِ، سنتَن خِلاف چھِ، گژھان چھِ اللہ تعالیٰ سٕنٛدِس ربوٗبیتَس تہِ آسان ٹکراوان، توحیٖدَس تہِ آسان ٹکراوان، اَمہِ موٗجوٗب چھِنہٕ تَمہِ ساتہٕ یِوان کَرامَت ماننہٕ. یِم گٔے ترٛےٚ کیس. وۄنۍ کَرامَت اگر أسۍ مانان چھِ، کَرامَتَس چھَنہٕ اَسہِ اِنکار کِہیٖنۍ، کَرامَت کَتھ سۭتۍ گژھِ؟ ؤلِیَس خٲطرٕ گژھِ تھاوُن یاد، کَرامَت خٲطرٕ چھِ شرط ؤلی گژھِ آسُن، کَرامَت خٲطرٕ شرط ؤلی گژھِ آسُن، اور مگر ؤلی سٕنٛدِ خٲطرٕ چھِنہٕ شرط کیٛاہ سا گژھِ آسُن کَرامَت، تیٚلے مانان ؤلی، یہِ تھاوُن یاد. یعنی اگر کانٛہہ کَرامَت ہایہِ نہ، دَپو أمۍ سٕنٛز ہٲو کَرامَت، تیٚلہِ گژھِ آسُن گۄڈٕ ثٲبِت گژھُن سُہ چھُ ؤلی اللہ تعالیٰ سُنٛد. ؤلی ووٚن اَسہِ اللہ تعالیٰ کٔمِس چھِ وَنان ؤلی، الذین آمنوا وکانوا یتقون، یِمو ایمان اوٚن بیٚیہِ بَنے تِم مُتقی. تَوَے کَران شیخ الاسلام ابن تیمیہ بیان، بیان کَران کُلُّ مُؤمِنٍ تَقی، ؤلی مُراد گوٚو ہر مومِن مُتقی، یِہوٚے گوٚو ؤلی، ہر اَکھ مومِن چھُ اللہ تعالیٰ سُنٛد دوس، چھُنہ قۅرانَس اَندَر چھا کانٛہہ آیت اللہ ولی الذین آمنوا یخرجهم من الظلمات الى النور، چھُنہ اللہ تعالیٰ کَران بیان، اللہ تعالیٰ چھُ ولی مومِن ہُنٛد یِتھَے کٔنۍ باقٕے تہِ. گوٚو اللہ تعالیٰ سُہ یِتھَے کٔنۍ کوٚر نبی سُنٛد بیان، من عادا لی ولیًا فقد آذنته بالحرب، یُس میٲنِس کٲنٛسہِ ؤلِیَس سۭتۍ دُشمنی تھایہِ، تٔمِس ہسا چھِ کران مےٚ خِلاف یعنی اعلانِ جنٛگ، اَمہِ پَتہٕ کوٚر بیان مےٚ کِتھ کٔنۍ گژھِ بنٛد کٔری فرایضو سۭتۍ، سُہ کِتھ کٔنۍ بَنہِ، یعنی ؤلی کِتھ کٔنۍ بَنہِ اکھ اِنسان فرض ادا کرنہٕ سۭتۍ، تَمہِ پَتہٕ نفر ادا کرنہٕ سۭتۍ وغیرہ، اللہ تعالیٰ منٛگنہٕ سۭتۍ. گوٚو اَتھ جایہِ سَمجھ اَسہِ کہِ ؤلی چھُ شرط کَرامَت ہاونہٕ خٲطرٕ، یِوان چھا سَمجھ؟ مگر کَرامَت خٲطرٕ چھِنہٕ یعنی ؤلی سٕنٛدِ خٲطرٕ چھِنہٕ شرط کہِ سُہ ہایہِ کَرامَت،
کانٛہہ اِنسان دَپہِ تیٚلے مانوَن أسۍ یہِ ؤلی ییٚلہِ یہِ کَرامَت تھایہِ، یہِ چھَنہٕ شرط، یِوان چھا سَمٕجھ؟ مگر اگر کانٛہہ وَنہِ یہِ ہٲو کَرامَت تٔمِس گژھِ آسُن شرط یہِ چھا ؤلی کِنہٕ نہ، یِوان چھا سَمٕجھ؟ کَرامَت سَمٕجھ، یہِ گوٚو گۄڈنیُک مفہوٗم، کٔمِس وَنو أسۍ ؤلی؟ مومِن آسہِ، مُتَّقی تہِ پَرہیزگار آسہِ. گوٚو یُس یوٗتاہ قۄرانَس تابع آسہِ، یُس یوٗتاہ سُنَّتَن تابع آسہِ، سُہ آسہِ تیوٗتاہ بوٚڑ ؤلی، آسیٛا کِنہٕ نہ؟ اَمے موٗجوٗب بیٚیہِ تھاوان أسۍ بیٛاکھ چیٖز یاد، ؤلِیَن ہٕنٛدۍ سردار ٲسۍ صحابہِ کِرام، ؤلِیَن ہٕنٛدۍ سردار ٲسۍ صحابہِ کِرام، کیٛازِ اَمبِیاء کِرام مۄکلے، نبی صلی اللہ علیہ وسلم اوس ٲخری نبی، ییٚلہِ اَمبِیاء کِرام درٛاے یِم دُنیا منٛز، پَتہٕ کُم یِن؟ اولیا یِن نہ، اللہ تعالیٰ سٕنٛدۍ دوست اولیا، صحابہِ کِرام ٲسۍ سٲلِم اللہ تعالیٰ سٕنٛدۍ اولیا، یِوان چھا سَمٕجھ؟ گوٚو اولیا یِم تہِ دُنیاہَس اَنٛدر چھِ، یِمَن تَمامَن اولیاہَن ہٕنٛدۍ سردار یِم زَن چھِ، تِم گٔے صحابہِ کِرام رِضوان اللہ علیہ اجمعین. تھاوُن بیٛاکھ اَکھ یاد، وٕنہِ ؤلی سُنٛد غلط مفہوٗم کیٛاہ چھُ اُمَتَس اَنٛدَر؟ اَکھ اَسہِ کوٚر بیان ؤلی کٔمِس وَنو أسۍ، ؤلی سُنٛد غلط مفہوٗم چھُ اُمَتَس اَنٛدَر نمبر اَکھ، بعض چھِ وَنان ؤلی ہَسا چھُ سُہ یُس زَن مادَر زاد زاو ؤلی، یُس زَن مادَر زاد زاو علم زانَن وول، تہٕ بعض شخص چھِ کَران بیان سُے چھُ ؤلی یُس زَن کیٛاہ زاو ماجہِ ہِنٛدِس شِکمَسٕے اَنٛدَر زاو سُہ ؤلی، ییٚلہِ زَن یہِ مفہوٗم چھُ غلط، اَتھ چھِ واریاہ دَلایل کہِ أمۍ کِس رَد آسنَس پٮ۪ٹھ، أمۍ کِس رَد آسنَس پٮ۪ٹھ چھِ کیٛاہ واریاہ دَلایل، یِوان چھا سَمٕجھ؟ نمبر اَکھ. بعض دوٚیِم مفہوٗم کیٛاہ چھُ غلط؟ دوٚیِم مفہوٗم چھِ کَران بعض بیان، تِم چھِ وَنان کہِ ؤلی ہَسا چھُ سُہ شخص یُس ہَسا علمہِ غیب زانان چھُ، یُس سا لوحی محفوٗظ زانان چھُ، تَوَے چھِ تِم کَران واریاہَن یعنی قصصَن اَنٛدَر بیان کہِ سون ؤلی ہَسا چھُ سُہ یُس زَن تقدیٖر بَدلاوان چھُ، سُہ ہَسا چھُ سُہ یُس زَن أکِس اِنسان سٕنٛز لوحی محفوٗظ أنٛدرٕ تقدیٖر مِٹاوان چھُ. گوٚو تیٚلہِ کَتھ وَنو تۄہہِ لوحی محفوٗظ؟ یِم تِم چھِ کَران بیان کہِ أمِس ہَسا چھِ آسان نظر کَتھ پٮ۪ٹھ؟ لوحی محفوٗظ پٮ۪ٹھ، یہِ ہَسا چھِ علمہِ غیب زانان، یہِ چھُ دوٚیِم مفہوٗم زَن غلط چھِ واریاہَن کِتابَن اَنٛدَر چھِ، ملفوٗظاتَن اَنٛدَر یا فتاوَن اَنٛدَر یِم زَن چھِ، یِمَن اَنٛدَر چھِ یِمو یِم واقعہ اِتھ لیٚکھمٕتۍ واریاہ یِمَن اَنٛدَر یِم ثٲبِت گژھان چھِ. گٔے زٕ چیٖز. ترٛیِم، کٔمِس چھِ وَنان وٕنکٮ۪ن کِس زَمانَس اَنٛدَر ؤلی؟ وٕنکٮ۪ن کِس زَمانَس اَنٛدَر چھِ بیٛاکھ قٕسٕم، تِم چھِ وَنان ؤلی ہَسا گوٚو سُہ یُس زَن مجذوٗب آسہِ، مجذوٗب یا مجنوٗن یُس شخص آسہِ، یعنی دیوان یُس شخص آسہِ، پاگل، موٚت، یُس تہِ موٚت کُنہِ جایہِ تہِ لٔگۍوُن سُہ چھُ یِوان ماننہٕ ؤلی، چھُنہ یِوان ماننہٕ، اَمہِ موٗجوٗب أمِس سٲلِم گژھان ہے أمِس مہٕ وَن کِہیٖنۍ، کیٛازِ وَنہٕ نہٕ کِہیٖنۍ؟ کیٛازِکہِ یہِ ؤنی کہِ یہِ چھُ اللہ تعالیٰ بوزان أمۍ سُنٛد ڈایریکٹ. ییٚلہِ زَن تُہۍ تھٲیِو یاد، دیٖنہِ اِسلامَس اَنٛدَر چھِ أسۍ مِثال کٲلکٮ۪تھ روزٕ تھاونہِ، گۄڈنیُک شرط کیٛاہ چھُ مُسلمان یعنی روزٕ تھاونہٕ خٲطرٕ؟ گۄڈٕ گژھِ آسُن مُسلمان. دوٚیِم شرط کیٛاہ چھُ؟ یہِ گژھِ آسُن، یہِ گژھِ آسُن عقل منٛد. کیٛاہ گژھِ آسُن؟ عقل منٛد. تَمے موٗجوٗب اگر یہِ مجنوٗن آسہِ، دیوان آسہِ، پاگل آسہِ، یہِ کٔرۍتَن گۄناہ أمِس یِن نہٕ لیکھنہٕ، یہِ کٔرۍتَن ثواب أمِس یِن نہٕ لیکھنہٕ، کیٛازِ عقلہِ سۭتۍ چھُ اِنسان ہٮ۪کان نیت کٔرِتھ، عقلہِ سۭتۍ ہیٚکہِ یہِ سَمجِتھ کَتہِ پٮ۪ٹھ کَتھ تام چھُ روزُن روزدَر، عقلہِ سۭتۍ ہیٚکہِ یِم سارے عبادت کٔرِتھ. گوٚو عقل چھِ عبادتَن ہٕنٛز شرط، بُنیاد اَکھ، یِوان چھا سَمٕجھ؟ مگر ییٚمہِ ساتَن یہِ اِنسان رفیع القلم عن ثلاثة، اللہ تعالیٰ سٕنٛدِ سُنٛد فرمو کہِ ترٛٮ۪ن شخصَن نِش آو قلم تُلنہٕ، تِمَن اَنٛدَر آو المجنوٗن حتٰى یفیٖق، مجنوٗن تہِ أمِس یِن نہٕ گۄناہ لیکھنہٕ، ثواب لیکھنہٕ، یوٚتانۍ نہٕ أمِس کیٛاہ یی عقل. مگر ترٛیِم مفہوٗم یُس زَن غلط چھِ ؤلی آسنہٕ کِس بارَس اَنٛدَر، سُہ گوٚو ؤلی ہَسا چھِ سُہ یِوان گٔنٛزراونہٕ یُس زَن کیٛاہ آسہِ؟ مجنوٗن تہٕ مجذوٗب. احمد چھُ شیخ الاسلام ابن تیمیہ لیکھمُت کہِ مجذوٗبَن منٛز حالت، تِم چھِ یِوان وَننہٕ ؤلی وٕنکٮ۪ن کِس زَمانَس اَنٛدَر تہِ، گاڑِ منٛز آسان، بدل کُنہِ جایہِ آسان، یا کُنہِ تہِ جایہِ آسان، یعنی سوپرَس اَنٛدَر اوس نہ اَمہِ برونٛہہ کیٛاہ چھِ تٔمِس ناو؟ احد صٲب اوس تٔمِس وَنان، آو سَمٕجھ؟ تٔمِس مُتعلِق چھِ باز کَران بیٹ، سُہ ہَسا چھُ اوسمُت مجنوٗن، تٔمۍ سُنٛد عقلی توازُن اوس نہٕ برابر کِہیٖنۍ، مگر لوٗکَن نِش چھِ کیٛاہ سُہ بوٚڑ بار ؤلی. گٔے بیٛاکھ ؤلیُک مفہوٗم اَکھ غلط، کہِ ؤلی چھُ یِوان ماننہٕ سُہ شخص یُس زَن کیٛاہ آسہِ، یعنی یُس زَن مجذوٗب آسہِ، یِوان چھِ سَمٕجھ؟ یُس زَن عقلہِ مجنوٗن آسہِ، پاگل آسہِ، یہِ چھُ یِوان وَننہٕ ؤلی سُنٛد بیٛاکھ مفہوٗم. بیٛاکھ ژوٗرِم مفہوٗم چھُ، تِم چھِ کَران بیان ؤلی ہَسا چھُ سُہ ییٚمِس سۄ عبادت ساقِت گژھان چھُ، تکالیٖف شرعیہ چھُ یِمَن نِش گژھان ساقِت، یہِ چھُ صوٗفیہ کَران بیان. مطلب کیٛاہ گوٚو؟ تِم چھِ کَران بیان کھٮ۪ن قُرآنِ کٔرِتھ مثلاً اللہ تعالیٰ چھِ کَران بیان وَعْبُدْ رَبَّكَ حَتَّى يَأْتِيَكَ الْيَقِينُ، اے محمد تُہۍ کٔرِو اللہ تعالیٰ سٕنٛز عبادت، رۄب سٕنٛز عبادت توٚتام یوٚتام تۄہہِ یقیٖن یِیو. کیٛاہ یِیو؟ یقیٖن. لفظ چھُ قرآنِ کریٖم کَران بیان یقیٖن یِیو. صوٗفی چھُ وَنان اَمہِ مطلب گوٚو گۄڈٕ چھِ آسان أکِس مرحلَس اَنٛدَر، اَتھ چھِ وَنان فنا، فنا فی شیخ، شیخَس اَنٛدَر گوٚو یہِ فنا. پَتہٕ چھِ کَران دوٚیِم چیٖز بیان فنا فی رسوٗل، رسوٗلَس اَنٛدَر گوٚو یہِ فنا. ترٛیِم چھِ کَران بیان فنا فی اللہ، وۄنۍ بَنیٛو یہِ کیٛاہ؟ فنا فی اللہ. بوٗزمُت چھُوا فنا فی اللہ؟ چھا بوٗزمُت؟ تِم چھِ وَنان یہِ گوٚو فنا فی اللہ. کیٛاہ گوٚو فنا فی اللہ؟ أمِس چھُ وٕنہِ اَکھ سُہ درجہِ واتان، یہِ گوٚو اللہ تعالیٰ ہَس اَنٛدَر گُم، اللہ تعالیٰ گوٚو أمِس اَنٛدَر گُم. یہِ کیٛاہ سا یہِ اللہ تعالیٰ ہَس وَنان تہِ چھُ یہِ وَنان، یِوان چھا سَمٕجھ؟ تِم چھِ تَمے موٗجوٗب کَران بیان وٕنہِ ووت یہِ تَتھ درجَس، یقیٖن کِس درجَس، اوٚتانۍ اوس یہِ کَمزور، وٕنہِ ووت یہِ یقیٖن کِس درجَس، رۄب چھِ کَران بیان اوٚتنَسٕے تۄہہِ کٔرِو عبادت، وٕنہِ گٔے أمۍ سٕنٛز عبادت گِری أمِس، وٕنہِ چھَنہٕ أمِس اَتہِ پٮ۪ٹھ عبادت پَرنہِ
توے بوز تھی اکثر وان تمن ہے یہ کیسے نہ پیر صاحب نماز پڑھا تم دوہ اہن خطر شن نماز یہ کیسے شن وضو کران تو زین اہن خطر نماز یا دویم تم کون سا کران بیان یہ مسل خفیہ طور پڑھا یم کیا پڑھا عبادت خفیہ طور بعد چونن کہ یہ مسا گئے یت پٹھنی عمر سا کعبہ یوا طور یم کران یت دوا کعبس چھنا ونا اتھ کین افریقہ سمندر ریسنٹلی ونا ا دوان کی ساسو اس ونا یہ کہ اندی دے مثال افریقہ سمندر شن بڑی صوفی زیادہ تم اس ونا کہ اتھ سا اس کعبہ سہ یور یمس اور ہم نیران نماز پڑھنے نیبر مازان سا گھان تم نیران نیبر تم سن مرید وغیرہ سلم اتس دان پکیز بیوٹ اندر کنہ دپان اس یہ کعبہ مند نماز پڑھ سمجھ یعنی یہ ونکن کس زمانہ اندر تہ بڑ بار جہالت ونکن تہ لوکن جہالت اک گو تم ونان عبادت گھان یعنی درخ ات آیت کس بار اندر تفسیر اہل سنہ وال جماعت نشان معروف اور مبین وعبد ربك حتى ياتيك اليقين اے مطلب گو اے محمد تتائے روزی رب سن عبادت کر یتا ان موت تانی کیا ہی کہ مرنا سٹانچ برابر ایک انسان کیا کرے اللہ تعالی سے عبادت اللہ تعالی شکر قران اندر تبایا یا ایھا الذین آمنوا اتقوا الله حق تقاته ولا تموتن الا وانتم مسلمون ان مری تانگی سو اسن فرما بردار یہ وانچہ سمجھ گو مرنا س اندر اتے کنا اس من من قال لا اله الا الله کن اخر سپٹن اے وری حدیث ادبار س اندر گو تم سوری مفہوم تم ونان کی ولی گو س یم شرعی عبادت چ اسا کیا گم س ساکت من چھ نمس پر فرض اسا یم پوزی مفہوم تم ونان ولی اسا گو س یم اس نہ علم آسان چھ درسن اندر حاصل کرن کہین بلکہ تم اس علم کرن کت حاصل تم اس علم کرا پانے بذات خود اللہ تعالی کن حاصل توے اس تم کرا بیان تو ہنا چھ ونا حدثنی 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 یہ ونا میون یم یہ ونا میون ہوم پاک امام بخاری سن استاد تم سن استاد تم سن استاد تم سن استاد تو شرٹا اسناد یعنی نفرن نشانی دین او شرٹا ڈائریکٹ اللہ تعالی سن دین پتہ تو ونا حدثنی قلبی میں دلن کر میں پانے کیا یعنی روایت میون دل چھ میں پانے حدیث کرا بیان کیا میون دل چھ اللہ تعالی سے جڑت یہ وجہ سمجھ گتم اس ولی سن مفہوم یہ کرا بیان امی موجب چھ تو واریا واقعات چھ امام احمد ابن حنبل رحمت اللہ تعالی علیہ امن اس اک بوڑ بار اک استاد اک تبنا عبدالرزاق عبدالرزاق ابن مہدی رحمت اللہ علیہ دبان یا سنعانی رحمت اللہ عبدالرزاق اس من ناو یمو اس مسجد نووی اس اندر درس دیوان مسجد نووی اس اندر کیا اسم دیوان درس علم اس اندر بغراوا قرآن یا سنت علم اس اندر دیوان اگر شخص اک یہ اس کل تھوی بیب مز سائیڈ از بیت امس آو نفر اک دبان شمان واقع اندر امس آو نفر اک دبان سیز سکیائی جبت بیت ہوتی عبدالرزاق درس دیوان چی علم بگراوان ام کور بیان ہے کہ یم بوزان امس ونان اس ونان عبدالرزاق یم بوزان عبدالرزاق اس نشان درس مے دیوان درس الرزاق یعنی رب او سمجھ ام پر کرا بیان کہ اس شخص آو اور دونوں زان کم یا دونوں آ بزانت انت خضر سو خضر علیہ السلام او سمجھ نان چھ خضر علیہ السلام دونوں آ ام پر کرا بیان تیم اسا مون تیم خضر علیہ السلام ان واقعہ بیان کرنا او سمجھ خضر علیہ السلام اسا مون تیم دونوں سے مے وچھ دنیا اس مسے ولی تے نا وجوم ایلیمینیشن چھم دوران مشتیا ایک ادمان ان کہ اومچ کرا بیان ایلیما سا یعنی اتکرن لوکر نشن اختیار کرن استاد نشن بلکہ اچھ سری اک ایلیما اندرونی ایلیما تاوشتن دینس اندر چھ سر اک یعنی بوتن اک ظاہر بیا اک تمن منو نماز تم دبن یہ تشو یونس نماز سمجھ زن اندرونی نماز تمن منو روز تمن اندرونی روز تمن منو ہائی تمن اندرونی ہاج او سمجھ تمن اندری تم بیمار اسما تم تمن منو رے تمن اندرونی عبادت گے اس اندرونی عبادت چھنا ظاہر تہ بوتن یہ دین اندر فساد اوی سوپیو تھومت گے اتے کرن یم گے پانس مفہوم یا مفہوم کر بیان غلط ولی اس کے بار اندر یم اس یہ کہ ولی گندرے نا یم اس من کہ ولی گندرے مت چھ یم اس نا تو سد سب سبنا ولی سر سن خبر کیا تے یم ان چھ سمجھ سبنا ولی یت گام اس اندر نہ کہون اس پدا اس تہ جے کہ نہ پرا کنے ونے دون یت کو سز یل نہ کہون اس تہ لا سد سب تھجو یار یہ وان سمجھ کیاز کشیر اندر چھنا یہ ہوئی چیز تیل کسا چھ آتی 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 سرد سب یہ چھ کشیر اندر پانس پانس ساس میں باس آنیم سرد سب آمد پھیکو نگام اس اندر گو کیا چھ آمد سرد سب پھیکو نگام اندر یلن ناوی واس بلی سن پاتا ونی آخو سائد آخوی ناو سگو سرد سب آو سمجھ یعنی سعید یمن اس منان ایس اسے منصوبی وا کرنے بھی سمجھ یعنی خاندان اسج وغیرہ تا شرف ہو لیس خاندان اسج گو کور ایس بیان گوانے تھا ولی کاس یہ وان مومن متقی قرآن کریم چھ آیت مطابق اور ولی یم زن امن پہ گسان کرامت ثابت تریم کور بیان یس زن کرامت ات بار کر ولی ون تم ولی مفہوم کور اس غلط بیان کہ یم زن ولی ون عمر اندر تم یہ ولی مان کہین ام پتن بیان کران مؤلف کرا بیان ول کرامت امر خارق للعادة دما کرامت سا گئی امر خارق للعادة یہ خارق عادت چیز
کھار کی عادت چیز عقلی عادتس خلاف آسہ پتہ کر بیان یجری اللہ تعالیٰ علی ید ولی من اولیائہ یہ اللہ تعالیٰ کر جاری کم سندس اتس پہ ولی سندس اتس پہ تم سن ولی آن یم زن تم سن ولی آن تم ولی ہند اتن پہ ولی سندس اتس پہ کر یہ جاری ون کیا اللہ تعالیٰ کر ولی ہند اتن پہ یہ کرامت جاری ات کیا فوائد نمبر اخ کر بیان معونت لہ علی امر دینین او دنیاوین نمبر اخ تمس اللہ تعالیٰ معاونت کر مدد کر اس کے پیغمبر اللہ تعالیٰ کن ساتھ مدد کر معاونت کر کیا معاونت کرفر کن ساتھ چیلنج ہے اس ہاؤ کر اللہ تعالیٰ تمہیں تک دینی کام اندر مدد کر تم خطر اللہ تعالیٰ تمہیں کن ساتھ کیا کرامت ہاوا یا موئز ہاوا ات یا اتھے کن دنیائی کن کام اندر دنیائی کم آسان یہ دنیا اندر کھانا مشکل تیت مثال کن آئی بیٹھ کت گارس بت ون یہ ہٹان یہ دنیائی کم اخ یہ ہٹان ون کہین اللہ تعالیٰ کور امن مدد گو معاونت گوڈنک چیز اللہ تعالیٰ مدد کران یا پیغمبر موئزہ ست ولی اللہ تعالیٰ کر کرامت ستن مدد چاہے دنیائی مسئلہ ثن یا دینی مسئلہ ثن یہ گوڈنک اللہ تعالیٰ مدد کر کھا انسان تم کرامت کیا امس یہ ون اللہ تعالیٰ کن سات ام ست پن اولیاء کرام کیا کر مدد اور اللہ تعالیٰ صفت اللہ تعالیٰ ناصر اللہ تعالیٰ مدد کر وول اذا جاء نصر اللہ یہ اللہ تعالیٰ سن مدد یہ گو اللہ تعالیٰ سن مدد کن سات کرامت کی صورت اندر تھی سمجھ نمبر اخ دم کر بیان لیکن لا تصل کرامت الولی الی مثل معجزات الانبیاء والمرسلین مگر یاد تھاون کہ کرامت زن ولی سن سو وات انبیاء کرام ہندس موئزس یا رسول ہندس موئزس تت برابر ہست اللہ تعالیٰ کر ذائر مگر تت برابر آس نکی پیغمبر تو نبی یس زن تہ مقام الگ تہد مقام الگ اور یم زن ولی آن تہد مقام الگ گو ولی سنس اللہ تعالیٰ ولی کر مدد تمی آئی آس مدد کمس یعنی پیغمبرس بلکہ پیغمبر سن مقام الگ ولی سن مقام الگ گو ام موئز تو کرامت ہشو ہیو چیز کہین سمجھ ات اعتبار ہیو کیا مطلب کہ اللہ تعالیٰ کر یہ جاری سمجھ بیک اعتبار ڈفرنٹ ہو گان پیغمبر پہ ظاہر یہ گان ولی پہ ظاہر بیک اعتبار ڈفرنٹ یہ زن پیغمبر سپیریئر آسان ساری کھتن اعلیٰ تمہ سی اللہ تعالیٰ تیت موئز کر عطا اس کرامت ولی ست یہ عطا کر یعنی ولی سن کرامت گیا پیغمبر سن موئز کھتن تھود ما گھر زن تیت ونان بادشاہ تم ونان کہ ولی ہسا تر جائے واتا یا جائے پیغمبر وٹی تم ونان ولی ہسا تر جائے واتا یا جائے باعث دبستانی وغیرہ تمہن نشن اقوال امن منسوخ کر تم کر بیان کہ ولی تر جائے واتا یا جائے انبیاء کرام وات کہین گئی یم گئی ولی ات کرام کس بارس اندر ون اس کرامت سمجھ کہ اون کہ کرامت خطر کیا گھس آن ولی سمجھ کرامت خطر کیا گھس آن ولی ولی سند خطر ضروری کہ تیلے مانون ولی تمس کرامت آس صحابہ کرام اندر ابو بکر صدیق صحابہ سلم صحابہ اللہ تعالیٰ سن ولی مومن تو متقی مگر کی صحابہ نشن کر اللہ تعالیٰ کرامت ثابت گو ہم نا ولی توت سمجھ ہم توت ولی اور اتھے کن واریاہن انبیاء کرام نشن آئے موئز کرنا ثابت کہین تم مراد گو نا کہ تم پیغمبر قرآن کریم اندر تم کر بیان کہ ایسا وچھون اللہ تعالیٰ پانے گوڈنیتھ اللہ اتھے کن چیز گو اللہ تعالیٰ کور تم انکار گو تم موئز آئے نا ہاؤ نا کہین مگر توت روز تم ولی یعنی توت روز تم پیغمبر اتھے کن روز سہ توت ولی اگر نا کرامت سہ ہائے تم پتہ کر بیان ون کرامت کیا مثال یہ گومت تم مس اندر کہ نا بیان کران ومن کرامات اللہ لأولیائه اللہ تعالیٰ سن کرامت پن پیغمبرن یعنی پن ولی پہ کیا مثال بیان کران قصۃ اصحاب القحف گوڈنک یہ واقعہ اصحاب قحفن ہند اصحاب قحف کم گئی گوپہ اندر روزن گئی تم یعنی ان متعلق اللہ تعالیٰ کران بیان سورۃ القحفس اندر فتیتن آمنو یہ ہسا اک جماعت اک جوانن ہن یہ ہسا ایمان اون پنس ربس اور اہد ایمان کور اللہ تعالیٰ اضافہ یمو وچھ قومس اندر شرک ہمو دپ اس بچاو پن ایمان توحید بچاو اس بیٹھم اکس گپ اندر ات روڈ وری وادن شنگت او سمجھ اور آفتاب اس کھسا اک سائڈ امن بیک سائڈ اس آفتاب کھسا امن گ ات جائے روڈ مت جائے ہون تہ اس امن نیبر کنے و زرا عباس ساس امس پن یم زن نر سوس اتھے کن بہت نر یل ترت امن رچ اک قسم گ یہ سوری واقعہ یس زن چھ یہ ہکتے قران اندر پڑھت پان سو کہفس اندر دویمس رکوس اندر تہ کہ یا گۄڈنِکِس رُکَس اندر دوٚیمِس رُکَس اندر تہِ ڈِٹیل چھِ موٗجوٗد کِتھ کٔنۍ ٲسۍ یِم اصحابِ کہف کٔہ چھِ تِم ٲسۍ کیٛاہ ٲسۍ تِم ٲسۍ پیغمبر تِم ٲسۍ ولی تِمن کوٚر اللہ تعالیٰ ہن مدد ایٖتھن ؤرین تھٲیتو اللہ تعالیٰ ہن زِندٕ گوٚو امہِ اعتبار درٛایہِ تِم گٔے اوس اللہ تعالیٰ سُنٛد گۄڈنِچ کرامت اصحابِ کہفن مُتعلِق
قرآنس اندر. أم بدن دويم وقصة مريم رضي الله عنها عندما جاءها المخاض إلى جذع النخلة. بيان كران دوي واقع شو سقو مريم عليها السلام. مريم عليها السلام إذن مريم أس عليها السلام يم سن أم سنز بارس أندر يم كور كمال أو رخواتين أندر هاي سير فرمونه بي صلى الله عليه وسلم مريم يم سادر أمان نشان غد أوكوس جبريل عليه السلام اور تم كور بيان كي باسا سوزنس رب العالمين تاكي توهي نشان زي أخ أولادا تمو دوب كي بجس منغال سي نشان پانا پانيس رحمان الله تعالى هس كي بكت كن دم پان أولاد يلز ميك كان نكاح وغيرا كيرت شنه كي تم شكرا بيان الله تعالى شو يي ويسا توهي نشان سورة مريم اسندر دوي مصر قوسندر اكيد ڈیٹیل پے رتی ام بدن چھ مریم علیہ السلام ستن آسان چھ محرابس اندر اندر کین عبادت کران آسان چھ ام بدن اک عبادت اس گارس اندر چھ تمن مختلف چیز یوان گرمی ہن موسم آس سردی ہن پھل چھ میلان سردی ہن موسم آس گرمی ہن پھل چھ میلان بروخ کین آسان موجود انشاء اللہ تعالی سوزن تمن کین زکریا علیہ السلام آسان تمن ہن جائے اجس مشان تمن تم پھل موجود در جائے قران اندر چھ واقعات یم سردی ہن دیس آسان گرمی ہن موسم اندر گرمی اندر انسان سردی ہند پھل آسان موجود گئی کہ اس اللہ تعالیٰ کرامت وچو ات بار میں اللہ تعالیٰ کرا بیان سوا کا عندما جاء المخاض یل تمن درد زہ آو یل تمن تکلیف آو تم ساتن کی انسان تمن کیا اس یعنی بچس جنم دن احمد کرا بیان تمن درد الى جزء النخلة ربر کو تمن بیان اج خزر کلاق اخ نشن گچو آسان تن خزر کین ام بدن فاورہ اللہ ان تحز بجعدها ام بدن کو تمس حکم ربن سجی ات خزر کلس یعنی دنن تھوڑا اتھ کر تھوڑا تھف احمد جادر یہ ہلنا تھوڑا لتساقط عليها رطبا حنيه تاکہ یوزن یمزن یم یعنی خزر شو تاز خزر یم ہسا گرن ایم پٹن اللہ تعالی گرا ایم پٹن کیا تاز خزر گا ات حالت اندر اللہ تعالی کر تمن مدد سمس پیغمبر سس اللہ تعالی سن دوست ولی گا خاتون تش ولی آسان یمان چھ سمجھ اندر چھ یتی تمن تہ کر اللہ تعالی یہ معجزہ عطا ایم اعتبار پت کرا بیان وارزق اللہ لها رضی اللہ عنہ اللہ تعالی رزق تم اس یعنی فاکہ مولبان کیم شتاء تم اس عندما فی الصيف یعنی سردی اندر اس گرمی ہون لبان اور گرمی اندر اس سردی ہون لبان پت کرا بیان تریم وقصه آصف کاتب سلیمان وقصه آصف کاتب سلیمان سلیمان علیہ السلام اس یہ اللہ تعالی ہم قدرت دزمت یوس کہ ہندن معجزات اندر کہ تم اس جرن پٹھن بادشاہی کران تم اس ایک ساتھ حکم دب کہ یزن بلقیس چھ بلقیس سن تخت کس ان جلدی منیشن اگے جن تی موجود تم دب اس انو مگر اگے اس نخترا اخ موجود تم سس ناو آصف تم سس نا کیا آصف چھ مس کرم بیان ایشن قران سن دس نام کہیں مگر شامل بنی اسرائیل دا روایت اندر بائبل تم اندر شامل تی ناو اور اس کران مفسر تی باقی بیان ابن عباس چھن کران یہ قول منسوب یا سوس ام سوس یوی ناو آصف یوس شکل چھ ایم کیا کور بیان آصف اس انس ناو ایمش بنا یس انش کرا بیان اش کاتب سلیمان سلیمان علیہ السلام کیا کاتب لکھن وول بعضو کرا بیان یوس پیغمبر پیغمبر اس نے کی مگر ولی شو اس مودی اللہ تعالی سن نی ایک دو شو اللہ تعالی سن یشو من وزیر کیمس سلیمان علیہ السلام وزارت اس مودی کرا وزیر یلی سلیمان سن کور بیان کہ کس ان جلدی کیا ستخت ایم ون با ان جلدی اور ون اس ون نے ایم اس ان مودس اٹس ٹائمس ایم اس اٹس ٹائمس ایم بدل سلیمان علیہ السلام کرا بیان کہ پز پہ بادشاہ میں یہ کوتا تیز کام کران اور امن کو بیان کہ یہ تو یہ سمجھو کہ میون کا کمال یا یہ امس آصف سن کا کمال بلکہ یہ اللہ تعالیٰ اس یہ قدرت کرم ستا امن کہ ام بدن کر اللہ تعالیٰ یوتا تیز یہ اس تانی تخت بات نون لیکن چا ہوا کا کیم موجزک یوس ولی اور ام سن اس پر اللہ تعالیٰ کیا نہیں کرامت ایوس اقبلی ام سن اس پر اللہ تعالیٰ کرامت سے اتے کہیں بیا ہوا کا وقصۃ الرجل الذي اماته الله 100 عام ثم بعثه تمس نفر سن سوا کر یس اللہ تعالیٰ ہتس ورس مور ہتس ورس تھو اللہ تعالیٰ سا مرد مرت ام بدن کور ہاتھ ویر زند یہ کچھ سد البکر اندر زہ تو 259 زہ تو کنہ ڈائی تھی مبارکہ پیزیو تھی سد البکر اندر عزیر یوزن چھنا عزیر ام سنس بارس اندر علماء اختلاف حافظ ابن کثیر رحمۃ اللہ کرا بین البدایہ و نہایت اندر یہ سا اس نبی اللہ تعالیٰ سن کس عزیر چھنا سنا عزیر سو سالت سن نیچن یعنی نبی اچھ کرا حافظ ابن کثیر بیان پانی تاریخ کتاب البدایہ والنہایہ سندر مگر رسول صلی اللہ علیہ وسلم حدیث مبارک ابو داؤد سندر تمو کر بیان میں سشن معلوم کی شان نبی کے ولی کس عزیر گت ایم موجب یہ شنی اولی یعنی اکثر شاہ اندر کرا علماء ایسا اس نے نبی کے یہ اس ولی اللہ تعالیٰ سن یہ زنی عزیر اس یم ساتن نظر بخت یہ اس اک بادشاہ اک پرانی زمان اخ قبیلس امو اس زبردست حملہ کورمت ام بدن سہ بستی اس گمس پور ہلاک
تیس سو بستی ہلاک گمز اک سنن درا یہ ازیر یہ درا پنس خرس پہ یل خرس پہ درا یہ ووت ام بستی کن ام بستی کن ووت ام وچ ات بستی کن ات سوری تحس نحس گمت ام دپ یہ بستی گھس دوبار آباد یعنی یہ تہ گوت یہ گھس دوبار زہن آباد یہ سمجھ ام ون ام مگر ام ون سات ام ون ام سنا خار تہ سات سامان تہ اس سات اللہ تعالیٰ مور یہ ات جائے اللہ تعالیٰ مور یہ ات جائے خار تہ اس ات جائے یہ مورن یس زن یہ سامان اس یہ تو تھو ات جائے موجود یل ہاتھ وہر گئی ہت وہر تل اللہ تعالیٰ نیے ہت وہر تل اللہ تعالیٰ نیے یل ام لوب نا امس باسا بہت زن اکس رات قرآن سندر پانے بیان تک کر کہ یہ اکس رات اکس دہس کن اڑس دہس اس امس باسا تی بہت اڑس دہس کن اکس دہس اس شنگت لر پھرنا اس مشا دمت یہ کھڑا گو ام وچ امس سامان کھین چین اتی موجود مگر اڑ اتی خرس ام لگو انداز یہ سا تقریباً اک ہت وری برون یل یہ نبر درو ام دہ بہت بستی کچھ ات بستی گم زبردست آباد نو بستی سہ بنیا بستی بن کہین یل یہ برو کن درو ام ون لوکن دن ہے تہ بوزمت ازیر اس کھانا نفر دس آ بوزمت دپان پتم زمان کس تین ازیر تمس گوت ہت وری تین دوک ام پتن دنک بہت ازیر لوک لوگ کت مانہن تمس گڈنت دوک این سا گام مز خاص بوڑھا اخ سہ بوڑھا آئی ان سر دان اک تو وہ ورش تمہ سات یل سہ ون ان آئی تم ون پز پہ تم وہ دن آ پز پہ یہ ازیر پتہ وی اللہ تعالیٰ دن کہ وی تھی وانا یہ دوبار یہ بستی آباد اللہ تعالیٰ کت کر زند پہ کور اللہ تعالیٰ تم اڑجی این اللہ تعالیٰ بی یعنی یکوٹ پہ گئی کھار بی زند امس برو کن گو یہ بیا کیا کرامت اللہ تعالیٰ کران عزیر علیہ السلام ہتس ورس مرت بی کر اللہ تعالیٰ زند وقصة النفر الثلاثة من بني اسرائيل الذين أووا إلى غار فانطبقت عليهم الصخرة بيتمن ترين نفرن هند واقع نفر ثلاثة ترين نفرن واقع يم بني اسرائيل سندرس يمن كين گئی کاس پٹن گارس پٹن شاس بوز متا ہے چا بوز مت کنا يمن كين گئی گارس پٹن او ام بدن کو تمو انسان وسیر کے بات نس پران تمو ان پن عمل وسیر تم پتا او سمجھ اور ام کو گار بان اور ام مزن تہ درو واقع کہ یہ اللہ تعالیٰ سن ولی اللہ تعالیٰ کورن معاونت اللہ تعالیٰ کور امن نشن مشکل آسان الى غیر ذلك مما هو مشتهر عند اهل العلم اتے کہ نوار یہ امزن اہل علم نشن مشہور واقعات چھ ثابت بالقران او بالسنت الصحیحہ یم قران سے جسن ثابت یا صحیح سنت سے ثابت آسان او بما صح عن السلف ومن جاء بعدهم یہ کہ سلف و صحابہ نشن صحیح ثابت چھ یا کہ ہتمن پات کہ صحیح ثابت واقعات آسان تم چھو مان اتے کہ چھ واریہ واقعات نشن کم واقعات کہ اصحاب الاخدودن ہن واقعات چھ تے او سمجھ تم بس سن واقعات چھ یہ زن مارنے مرغنی اس کہ یمس نائے اندر اس والا تو جو زندہ نیرا تور پہاڑس پر کھولو تو درا تو زندہ تو مود نہ کہ یوان چھ سمجھ کہ ات واقعات چھ واریہ زیادہ صحابن ہند زمان سندر تہ اتھ پہ یعنی ایمان ان پہ کر برہ کن بیان بیاہ ول کرامت موجود تم فی هذه الامه الى قیام الساعه یعنی کرامت کر تہ روز یہ روز یت امت اندر جاری برابر قیامتس تک یہ گھس نہ ختم ونکن تہ آسن ولی ونکن تہ گھسان کرامت ثابت اخر انکار کر کہ ہے ہوتا گا یت کن ایمان اور سمجھ پتن ون امک مگر قواعد ضوابط لان سببها الولایہ کیا امک سبب کیا چھ ولی گھس آسن یل ولی آس امس کیا کر اللہ تعالیٰ مدد کن تہ ساتن امک یل ولایت آس موجود امتس اندر تیل آس نا کرامت تہ ضروری موجود ام بدن کر بیان ول ولایت موجود الى قیام الساعه ومن جاء بخارق من خوارق العادات مگر ون تریم شخص یس آو کا خارق عادت چیز ہے لم یکن ذلك مزکیا له دالا على ولایته اور پتہ کر بیان ومن جاء بخارق من خوارق العادات لم يكن ذلك مزكيا له دالا على ولايته حتى يعرض عمله كله على الكتاب والسنه دبا اگر کا شخص او کا خارق عادت چیز ہے ام کو سرپس بنون انسان بنون سرپ دبان یا سچن دلیل ام سن ولی اسنش کہ یتان ام سن عمل یہ پیش کرنا قران و سنت اس پٹ گڈ وچھون ایشا قران مانن کہ سنت مانن کہ نہ اگر یہ دب ام ایس نماز پور مز اگر یہ چرس آ چوان اگر یہ بنگ آس چوان یہ بنو ولی اگر نم سران آئے ذاق کورمت یہ بنو ولی اگر نم مس آئے ذاق کورمت یہ بنو ولی پہ کت ام سن عمل کت پہ کر پیش قرآن سنت دب امام الشافعی رحمۃ اللہ کر بیان لا تغتر مسا کھا دھوک تمس انسان سندس پہ اگر ثہ وچن انتارا اگر ثہ کھا شخص وچن اگر ثہ کھا شخص وچن سہ کیا یطیر فی السماء سہ فی الہوا سہ ہوہس مز اڑان او یمشی علی الماء سہ آب پٹ پکان دپان مکھا دھوکہ کہ سہ اللہ تعالیٰ سن ولی یہ سمجھ یہ ہسا ہی شیطان سن دھوکہ تہ
شیطان تہِ چھِ اِتھ کٔنۍ یِوان گوٚو کٲنٛسہِ تہِ أمِس وَنو یہِ ہسا چھُ ؤلی ییٚلہِ گۄڈٕ عمل تٔمِس آسان قۄران سُنٛد مُطابِق کیازِ سُے بَنہِ ؤلی پَتہٕ کران فَيُعْرَفُ بِالْمُوَافَقَةِ لَهُمَا وَاتِّبَاعِهِمَا ظَاهِرًا وَبَاطِنًا اگر ظٲہِرًا تہِ آسہِ بٲطِنًا تہِ آسہِ حقیٖقی طور یعنی أنٛدرٕ تہِ آسہِ قۄران سُنٛد دِل سۭتۍ آسہِ قۄران سُنٛد مانان عملہِ اَنٛدر تہِ آسہِ قۄران سُنٛد تیٚلہِ بَنہِ سُہ ؤلی نَتہٕ یی نہٕ کِہیٖنۍ وَمِن فَضَائِلِ الْأَوْلِيَاءِ مَا رَوَاهُ الْبُخَارِيُّ فِي صَحِيحِهِ عَنْ أَبِي هُرَيْرَةَ رَضِيَ اللَّهُ عَنْهُ کہِ ؤلِیَن ہٕنٛز فضیٖلت چھَنہٕ یِژٕے یٲژ تِمَن چھِ واریاہ فضیٖلت تِمَن اَنٛدر چھُنہٕ سُہ حدیٖث أبوٗ ہُرَیرَن کوٚر رِوایت بُخاری سَنٛد رسوٗل صٲب فرمو اِنَّ اللّٰهَ تَبَارَكَ وَتَعَالَى يَقُولُ رَبِّ کَائِنات چھُ کران بیان تۄہہِ ؤلِیَن ہِنٛدِس بارَس اَنٛدر حدیٖث قُدسی مَن آذَى لِي وَلِيًّا فَقَدْ آذَنْتُهُ بِالْحَرْبِ یُس میٲنِس کٲنٛسہِ ؤلِیَس سۭتۍ دُشمٔنی تھایہِ چاہے زبٲنۍ سۭتۍ تِمَن بدرد بَنہِ قلمَس سۭتۍ تِمَن بدرد بَنہِ یا بدل کُنہِ طٔریٖقہٕ سۭتۍ تِمَن بدرد بَنہِ یُس سانہِ ؤلِیَن سۭتۍ دُشمٔنی تھایہِ فَقَدْ آذَنْتُهُ بِالْحَرْبِ بَس بہٕ چھُس تِمَن سۭتۍ جنٛگہِ اعلان کران اللہ تعالیٰ تِمَن سۭتۍ جنٛگہِ اعلان کران ؤلی ہِنٛدِ بارَس اَنٛدر یہِ دۄیو چیٖز تھاوُن یاد کرامت گژھِ نہٕ زٕہٕنۍ تہِ موزِ ختم تھوٚد یِوان چھےٚ سَمٕجھ نمبر زٕ کرامت یۄس زَن چھِ کرامت گژھِ نہٕ آسہِ نہٕ زٕہٕنۍ تہِ دیٖنہِ اِسلامَس مُخالِف قرآن کرامت آسہِ نہٕ زٕہٕنۍ تہِ دیٖنہِ اِسلامَس مُخالِف کیٛازِ کرامت دِنہٕ وول کُس چھُ اللہ تعالیٰ دیٖنہِ اِسلام کٔمِس دِنمُت اللہ تعالیٰ ییٚلہِ اللہ تعالیٰ دیٖنہِ اِسلامَس مدد آسہِ کران کرامت سۭتۍ گژھ سُہ آسہِ دیٖنہِ اِسلامَس ٹکراوان یِتھ کٔنۍ تۄہہِ بعض شخص وَنان چھُ یہِ ہسا چھِ کرامت کیٛازِ چھِ کرامت کہِ تٔمِس پیوٚو دستگیٖر اَمہِ موٗجوٗب ناو یعنی اَتھ روٚٹ کرن وول کہِ اللہ تعالیٰ لجاو آسمان پٮ۪ٹھ دب تٔمِس ہسا کٔر شیخ عبدالقادر جیلانی تھپھ اَمہِ موٗجوٗب پیوٚو تِمن دستگیٖر ناو ییٚلہِ تۄہہِ کانٛہہ شخص یہِ ؤنِو تُہۍ یہِ چھُ اَپُز جھوٗٹ کیازِ چھُ یہِ اَپُز کیازِ کہِ یہِ چھُ پوٗرٕ قۄرانَس ٹکراوان حدیٖثن ٹکراوان پوٗرٕ دیٖن اِسلامَس ٹکراوان کیازِ کہِ اللہ تعالیٰ چھُ وَہُو عالیٰ کُلِ شَیْءٍ قٔدیٖر اللہ تعالیٰ چھُ ہر چیٖز پٮ۪ٹھ قُدرت تھاوان سُے چھُ خالق ییٚمہِ کایناتُک تٔمِس کَتہِ ہیٚکہِ کانٛہہ بَچٲیِتھ دُنیاہَس اَنٛدر اگر کانٛہہ تۄہہِ یِژھ کرامت کَریو بیان یہِ کرامت یِم دیٖن اِسلامَس اَنٛدر ماننہٕ کِہیٖنۍ یِتھَے کٔنۍ کانٛہہ بَنایہِ زَنہِ مۄہنیوٗ مۄہنیوٗ بَنایہِ زٔنۍ اور اَمہِ پَتہٕ ییٚلہِ باقٕے تِم چیٖز یِتھ وٕنکٮ۪ن آمٕتۍ چھِ اُمَرَس اَنٛدر وَننہٕ یِم یِم کرامت مُختٔلِف کرامت چھِ آمٕژ وَننہٕ اُمَرَس اَنٛدر یِمو سۭتۍ مُکمل توحیٖد چھِ گژھان ختم قرآن تہِ چھِ گژھان ختم سنت تہِ چھِ گژھان ختم اَمہِ منٛز تِم کرامت آسان دیٖن اِسلامَس ٹکراوان کِہیٖنۍ یِوان چھا سَمٕجھ کرامت چھِ آسان اللہ تعالیٰ دِوان اور یہِ دیٖن اِسلامَس چھِ مدد کران اللہ تعالیٰ یِم ہٮ۪کَن تَتھ سۭتۍ ٹکرٲیِتھ کِہیٖنۍ سُبحانک اللہ وبحمدک اشھدُ ان لا الہ الا انت استغفرک و اتوب الیک